السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ گۄڈٕنٮ۪تھ مُسکان جانَس مُتعلِق کَتھ، ییٚمِس تُہۍ سٲری ٲسِو زانان۔ دوستو، اُہُنٛد ویٖڈیو چھُ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ زیادٕ وایرل۔ دوستو، أمِس رِلیٹڈ چھُ وٕنکیٚس یہِ اپڈیٹ آمُت کہِ سلمان خانَن ہسا چھِ أمِس 3 کرور رۄپیہِ انعام دِتمٕتۍ۔ دوستو، فی الحال ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ ؤنِتھ کہِ یہِ چھا فیک نِوٕز کِنہٕ یہِ چھِ پٔزۍ پٲٹھۍ أمۍ سلمان خانَن أمِس 3 کرور رۄپیہِ دِتمٕتۍ انعام۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ أمِس مُسکان جانَس مُتعلِق کیٛاہ چھِو تُہۍ وَنان، تہِ تہِ ؤنۍزیو کومنٹ باکسَس منٛز ضروٗر۔ دوستو، أسۍ کَرو بیٚیِس أکِس اپڈیٹَس مُتعلِق کَتھ، یُس زَن سرینگرٕ کِس أکِس ایریاہَس منٛز چھُ آمُت پیش۔ دوستو، وَننہٕ چھُ یِوان کہِ اَتہِ چھِ أکۍ مۄہنی کوٚرمُت سوسایڈ، وُنہِ چھَنہٕ پَے کینٛہہ کہِ تٔمۍ کیٛازِ کوٚر سوسایڈ۔ دوستو، پُلیٖس چھِ اَتھ پٮ۪ٹھ فی الحال انویسٹیگیشن کَران۔ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو، سُہ وٕچھِو تُہۍ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ چینل تھٲیزیو سبسکرایب کٔرِتھ، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔